پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشُر افسانہٕ اوٚنمُت۔ تتھ افسانس چھُ ناو تماشہٕ تہٕ یہِ چھُ لیوٗکھمُت پروفیسر ہری کرشن کول صٲبن۔ ؤلِو بوزو یہِ افسانہٕ۔ 14 نومبر، جواہر لال نہروٗ سُنٛد زا دۄہ بال دِوس۔ نہروٗ میموریل گورنمنٹ مڈل سکوٗلٕکۍ لڑکہٕ کھٲلۍ ماسٹرو صُبحٲے سٹیڈیم۔ سٹیڈیمُک بوٚڑ دروازٕ اوس واوٕ مالو سۭتۍ سجاونہٕ آمُت۔ موٹر کار تہٕ جیٖپہٕ آسہٕ سڑکہِ دۄشوٕیو طرفو کھڑا۔ سڑکہِ اوس آمُت چھِرکاو کرنہٕ تہٕ أنٛدۍ أنٛدۍ چوٗنہٕ رٕکھ ترٛاونہٕ۔ پُلسہٕ وٲلۍ ٲسۍ اورٕ یورٕ کران۔ لڑکن آو پٔتمہِ دروازٕ اندر اژنُک حُکم دِنہٕ۔ مکھنس توٚر نہٕ فِکری زِ تِمن کیازِ آو نہٕ اپٲرۍ اندر اژنہٕ دِنہٕ۔ تٔمۍ پرُژھ سُلس، "یِمن کُس سا تصرُف گوٚو سانہِ؟ وَلہٕ اَسہِ چھِ اندر اژُن، برونٛٹھمہِ دروازٕ ترٛٲوۍتن یا پٔتمہِ، ہِشی کتھا چھِ۔" سُلہٕ ووٚتھُس درجواب۔ أنٛدرِم نظارٕ وٕچھِتھ رٲوۍ مکھنہٕ تہٕ سُلہٕ زیادَے۔ ژۄپٲرۍ آسہٕ رنٛگہٕ دار جنڈٕ ہوہَس منٛز نژان۔ مرد ٲسۍ قۭمتی سوٗٹ لٲگِتھ، زنانہٕ آسہٕ رنگا رنگی دوٗتہِ کٔرِتھ۔ سٲری ٲسۍ کُرسِیَن پٮ۪ٹھ بِہِتھ۔ سکوٗلن ہٕنٛدۍ شُرۍ ٲسۍ خوٗبصوٗرت وردی لٲگِتھ لٲنن منٛز کھڑا۔ أکِس طرفس کُن ٲسۍ نپہٕ نپہٕ کروٕنۍ پۄشاک لٲگِتھ بینڈٕ وٲلۍ اِستاد۔ یِہِنٛدۍ ڈرم، سایڈ ڈرم تہٕ بِگُل ٲسۍ تاپہٕ منٛز نپہٕ نپہٕ کران۔ مکھنس، سُلہٕ تہٕ نہروٗ میموریل سکوٗلٕکۍ باقٕے شُرۍ بیٚہنٲوِکھ پوٚتُس أکِس کوٗنس کُن۔ یِمو کرے لۄتہِ لۄتہِ برونٛہہ پکنٕچ کوٗشِش، مگر مولوی صٲبس پیٚیہِ نظر۔ تٔمۍ گِلنٲو اتھٕچ تُلہٕ موٗر تہٕ کٔڑِن یِم لڑکہٕ واپس پتھ۔ مکھنہٕ اوس توتہِ مٔنٛزۍ مٔنٛزۍ کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔژھِتھ تماشہٕ وٕچھنٕچ کوٗشِش کران، مگر سُلہٕ اوس مزس منٛز بیٚیِس لڑکس سۭتۍ ٹینکن گِنٛدان۔ یکدم گٔیہِ کُرسِیَن پٮ۪ٹھ بِہِتھ لوٗکھ تھوٚد ؤتھِتھ۔ کٔمۍ تام ووٚن تُتہٕ نارِ مٔنٛزۍ وردی والٮ۪ن لڑکن کیٛاہ تام تہٕ تِمو کٔر پانس لکیٖر۔ سفید شیٖن پلو لٲگِتھ اوٚن کٔمۍ تام نفرن تشریٖف۔ اسان اسان بیوٗٹھ گۄڈنِچہِ لٲنہِ منٛز صوفس پٮ۪ٹھ۔ سُلن لوے لۄتی مکھنس کنہِ پھوٚل۔ "کسُہ موٗد مول؟" مکھنس کھوٚت جہل۔ "ہے کٲنٛسہِ نا، یہِ ہا لویی مےٚ۔" سُلہٕ ووٚتھُس۔ "دوٚپمَے ہا، یہِ کُسُہ آو؟ آسہِ ہا کانٛہہ، کَس چھےٚ پَے؟ یِہوٚے ما بٲگراوِ ٹانٛگ؟" "ژےٚ کٔمۍ ووٚنُے ٹانٛگ یِنہٕ بٲگراونہٕ؟" "ٲدۍ ہا اوس ماسٹر نیٖل کنٹھ وَنان زِ تَتہِ دِنو پرٛٮ۪تھ کٲنٛسہِ زٕ زٕ ٹانٛگہٕ۔" "فادر سُنٛد مَرُن چھُے؟" مکھنہٕ گوٚو خۄش۔ "ہے فادر سُنٛد مَرُن ہا۔" سفید پلو لٲگِتھ نفر گوٚو پنڈالس نِش تہٕ کھولُن جنڈٕ۔ سٲری ؤتھۍ تھوٚد۔ لڑکو کوٚر سلیوٗٹ، بینڈن دِژ سلٲمۍ۔ سلٲمۍ مۄکلٲوِتھ بیٖٹھۍ لوٗکھ کُرسِیَن پٮ۪ٹھ۔ سُہ نفر لوٚگ مایکس پٮ۪ٹھ کیٛاہ تام وننہِ۔ "یہِ کیٛاہ ہو ونان؟" مکھنن پرُژھ سُلس۔ "پَے چھا؟" سُلہٕ ووٚتھُس۔ "مےٚ نو چھِ فِکری تران۔" تقریٖر مۄکلٲوِتھ بیوٗٹھ سُہ نفر پننہِ جایہِ۔ لوٗکو کوٚر ژرِ پوٚپ، لڑکو تہِ کوٚر زورٕ زورٕ ژرِ پوٚپ۔ امہِ پتہٕ کھٔژ اکھ لۄکٕٹ کوٗر پنڈالس پٮ۪ٹھ۔ تٔمۍ پوٚر کیٛاہ تام بٲتھ، تس تہِ کوٚرُکھ ژرِ پوٚپ۔ امہِ پتہٕ کھٔژ ژور پانٛژھ لڑکی پنڈالس پٮ۪ٹھ، تِمو ووٚن کیٛاہ تام، تِمن تہِ آو ژرِ پوٚپ کرنہٕ۔ "ہیا تھٔکۍ ہا ژرِ پوٚپ کران کران،" سُلن ووٚن مکھنس۔ "ہے ژٕ ہا چھُکھ زیادے تھکان،" مکھنن کھیوٚوُس بُتھ۔ "یِمہٕ بِچٲرۍ تھٔکۍ نہٕ تقریٖر کران تہٕ ژٕ تھوٚکھا ژرِ پوٚپ کران؟" امہِ پتہٕ کوٚر ٲٹھو دہو کوریو روٚف۔ تمہِ پتہٕ کٔر وردی لٲگِتھ لڑکو ڈرٛل۔ پوٚتُس آو سُے سفید پلو ژھٕنِتھ نفر بیٚیہِ پنڈالس پٮ۪ٹھ تہٕ لوٚگ کورٮ۪ن تہٕ لڑکن انعام دِنہِ۔ یس یس انعام اوس میلان، تس ٲسۍ لوٗکھ ژرِ پوٚپ کران۔ "ہیا مکھنا، کرو بٲگۍ دِنۍ ٹنٛگ؟" سُلن پرُژھُس۔ "پَے چھما خبر دِنا نہٕ دِنا؟" مکھنہٕ ووٚتھُس۔ "الے کیازِ دِنہٕ نہٕ؟ ہُمن ییٚلہِ انعام دِتُکھ تہٕ سانہِ وِزِ کیازِ گژھٮ۪کھ غش؟ صرف چھے یٔڈ کُن کل، زنہٕ فاقے چھُ۔" "خۄدایس پٮ۪ٹھ ہا صُبحٕکۍ پٮ۪ٹھ فاقے۔ کیازِ چاے چیٚتھ نا؟ ییٚمہِ ساتہٕ ہا بہٕ گرِ درٛاس، تَمہِ ساتہٕ نا ٲسٕکھ نہٕ چاے لٲجمٕژٕے۔" رژھِ کھنٛجہِ ژھۄپہٕ کٔرِتھ پرُژھ سُلن مکھنس، "أسۍ کیازِ کھٲلِکھ بٔلۍ یور؟ اَسہِ کیٛاہ اوس ییٚتہِ کرُن؟ تماشا وٕچھُن؟ ہا لعنت یتھ تماشس، ییٚمہِ کھۄتہٕ اوس جان گُہۍ وارِ منٛز بانٹن ویُن۔" "بانٹن بلاے، از ہا چھُ بال دِوس، اسہِ بچن ہُنٛد دۄہ۔ اہنُو، چٲنِس مٲلۍ سُنٛد دۄہ ہا چھُ۔ ژےٚ کُسُے انعاما میوٗلُے؟ ادٕ سا وٕنہِ کر دم۔" مکھنس کھٔژ ژکھ، وٕچھِو ہُمِس کورِ کیٛاہ میوٗل انعام۔ "یہِ دیُتہس، تہِ دیُتہس، میٲنۍ کٲم گٔیہِ ژرِ پوٚپ کرٕنۍ۔ بہٕ گوس امہِ خٲطرٕ تیار۔" سُلن کوٚر زورٕ زورٕ ژرِ پوٚپ۔ 11 بجے مۄکلیو سورُے تماشہٕ۔ سُلہٕ تہٕ مکھنہٕ درٛاے نٮ۪بر تہٕ روٗدۍ سٹیڈیمس نیٚبرٕ کنہِ گیٹس برونٛہہ کنہِ سڑکہِ پٮ۪ٹھ کھڑا۔ اورٕ آسہٕ موٹر کار تہٕ جیٖپہٕ نیران۔ دۄشوے یار ٲسۍ ٹنٛگس ژوٚپا ژوٚپا کڑان، موٹر کار تہٕ جیٖپہٕ گٔنٛزراوان۔ "ہا ژھُن سو بلاے، امہِ گٔنٛزراونہٕ سۭتۍ کیٛاہ نیرِ؟ یہِ ہا گوٚو بٔلۍ پانس کلہٕ دود تُلُن۔" رژھ کھنٛڈ گٔژھِتھ پرُژھ مکھرن سُلس، "ہیا، ژٕے اوسُکھ ونان زٕ زٕ ٹنٛگ دِن، یِمو ہے دیُت اکُے اکُے۔ پَے چھما، بلکہِ سٲنۍ أڑۍ ٹنٛگ آسنکھ سانٮ۪ن ماسٹر جِین حوالہٕ کٔرمٕتۍ۔ ولا ژیر ہا گوٚو، گرٕ ہا آسن پراران۔ ٹھٔہرو، یِم ہا وٕچھوکھ کانوینٹٕکۍ لڑکہٕ کِتھ پٲٹھۍ نیران۔ یِمو منٛز ہا نِیہِ واریاہو لڑکو انعام۔ نِہان نا پننِس لیاقتس، چٲنۍ تہٕ میٲنۍ پٲٹھۍ چھا زَڈ مۄنٛڈ؟" امہِ ساتہٕ درٛایہِ کانوینٹ کٮ۪ن سُرٮ۪ن ہٕنٛز بس، سۄ پٔچ یِمن واریاہ نکھٕ۔ دۄشوَے بچے اتھن پھۄکھ دِوان۔ یِتھ پٲٹھۍ سپُد یہِ افسانہٕ ختم، یُس لیوٗکھمُت اوس پروفیسر ہری کرشن کول صٲبن۔ تہٕ اسہِ بوٗز زِ تماشہٕ افسانس منٛز چھِ دۄن شُرٮ۪ن ہٕنٛز نفسیات باونہٕ آمٕژ، یِمن زن پرنس لیکھنس کُن کانٛہہ دلچسپی چھنہٕ کینٛہہ، بلکہِ چھِ یِم گِنٛدنس کُن زیادٕ دلچسپی ہاوان۔ سٹیڈیمس منٛز چھِ یِم کھرفِگی کران تہٕ اکھ أکِس چھِ کنہِ پھٔلۍ لایان۔ پانہٕ ؤنۍ چھِ کتھ تہِ کران، ٹنٛگن چھِ پراران تہٕ تقریٖب مۄکلٲوِتھ نیرنہٕ وِزِ چھِ موٹر کارِ گٔنٛزراوان۔ ژکہِ چھِ سٲری شُرۍ آزاد روزُن تہٕ گِنٛدُن کھیوٚن چیوٚن یژھان۔ موٗلے چھُنہٕ کانٛہہ شُر زَڈٕ موٚنٛڈ آسان۔ یِمن گژھِ رُت ماحول تہٕ رٕژ تربیت واتٕنۍ۔ ادٕ چھِ یِہِنٛدۍ گۄن نٔنۍ نیران۔ بڑٮ۪ن چھےٚ أہنٛز شُرۍ لٲزی خۄش کران۔ یتھ افسانس منٛز چھُنہٕ مکھنہٕ تہٕ سُلہٕ تقریٖرس کُن سنان تہٕ نہٕ انعام پراون والٮ۪ن قٲبِل شُرٮ۪ن کُن۔ تِمن چھنہٕ فِکرِ تران زِ شوٹھ کیازِ چھِکھ یور أنۍمٕتۍ۔ اما پوٚز، ٲخرس چھُ کانوینٹ سکوٗل لڑکہٕ وٕچھِتھ احساس گژھان زِ شوٹھ چھِ پٔزۍ پٲٹھۍ زَڈٕ مۄنٛڈۍ۔ مکھنٕنۍ تہٕ سُلٕنۍ کتھ کتھ پٔرِتھ چھُ اسُن تہِ یِوان۔ افسانُک یِہوٚے گۄن چھُ پرن وٲلِس آوراوان۔ تہٕ یِتھ پٲٹھۍ اوس یہِ أزیُک سون افسانہٕ، یتھ پٮ۪ٹھ مےٚ کتھ کٔر۔ تہٕ بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ سپدٕ بہٕ جلد بیٚیہِ تُہنٛدِس خدمتس منٛز حٲضِر۔ توٚتام دِیِو مےٚ اجازت، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔